یِمن غسلن متعلق چھِ سانٮ۪ن عزیزن واریاہ زیادٕ شبہات، امہِ موٗجوٗب أزکِس یتھ درسس منٛز مخصوٗصن یِمن غسلن متعلق کینٛہہ کتھ، تاکہِ تۄہہِ ترِ سُہ سمجھ۔ اعوذ باللہ من الشیطان اللعین الرجیم، بسم اللہ الرحمن الرحیم، السلام علیکم ورحمۃ اللہ وبرکاتہ۔ عزیزن چھُس گُزٲرِش کران کہِ یِم 5 یا 6 منٹ کرن مخصوٗصن یتھ ویڈیوس پٮ۪ٹھ دِقت، تاکہِ یِم غسل یِمن متعلق اسہِ پرٛٮ۪تھ ساتہٕ سوال چھِ یِوان کہِ اسہِ کٔرۍ تو یِم، اسہِ تٔرۍ تو یِم فکرِ، سُہ ترِ تۄہہِ سمجھ۔ اسہِ نِش چھُ غسل واریاہ زیادٕ، ہم چھِ مستحب، ہم چھِ واجب۔ مستحبن سۭتۍ چھنہٕ اسہِ کٲم پھیلان کِہیٖنۍ، أسۍ کرو واجب غسلن ہٕنٛز کتھ۔ واجب غسل چھِ اسہِ نِش دۄن حصن منٛز تقسیٖم گژھان۔ اکھ واجب غسل گوٚو سُہ یُس مخصوٗص چھِ أکِس کورِ خٲطرٕ، بیٛاکھ واجب غسل گوٚو سُہ یُس مشترک چھُ، ہم چھُ أکِس کورِ پٮ۪ٹھ تہِ واجب، ہم چھُ أکِس لڑکس، أکِس مردس پٮ۪ٹھ تہِ واجب۔ کہِ گۄڈٕنیتھ گژھو أسۍ تِمن ژورن غسلن پٮ۪ٹھ یِم ہم مردس پٮ۪ٹھ واجب چھِ، ہم أکِس زنانہِ پٮ۪ٹھ واجب چھِ۔ یِمو منٛز گۄڈٕنیُک غسلِ جنابت، غسلِ میت، غسلِ مسِ میت، غسلِ نذر و قسم و عہد۔ یِم ژور غسل چھِ تِم، یِم ہم مردس پٮ۪ٹھ تہِ واجب چھِ، ہم زنہِ پٮ۪ٹھ واجب چھِ۔ اَکہِ اَکہِ اگر یِمن أسۍ تشریح کرو، یِمو منٛز گۄڈٕنیُک غسلِ جنابت چھُ، ہم مردس پٮ۪ٹھ چھُ واجب، ہم زنانہِ پٮ۪ٹھ چھُ واجب۔ کر چھُ گژھان واجب؟ گۄڈٕ چھُ یہِ وُچھُن۔ زٕ علت چھِ، ہم منی خارج گژھٕنۍ، ہم ہم بستری کرٕنۍ۔ چاہے منی أمِس نِندرِ منٛز خٲرج گژھتن، چاہے بیدٲری منٛز خٲرج گژھتن، أمِس چھُ غسلِ جنابت واجب گژھان۔ یِتھے کٔنٮ۪تھ ہم بستری کرٕنۍ، چاہے سُہ حلال طریٖقس منٛز ہم بستری ٲسۍتن، چاہے سُہ حرام طریٖقس منٛز ہم بستری ٲسۍتن، امہِ سۭتۍ تہِ چھِ أمِس غسلِ جنابت واجب گژھان۔ ولی اتنس چھُ ذہن تھاوُن یتھ چیٖزس کُن کہِ ہم بستری کرنس دوران اگر چھِ أمِس منی خارج گژھِ تہِ نہٕ کِہیٖنۍ، أمِس پٮ۪ٹھ چھُ غسلِ جنابت واجب گژھان۔ امہِ پتہٕ یُتھُے أمِس یہِ غسلِ جنابت واجب گژھان چھُ، أمِس چھُ غسل انجام۔ اگر انسانس غسلِ جنابت واجب گوٚو، امہِ پتہٕ چھِ أمِس تیٖتِس ٹایمس، یعنی ییٖتِس ٹایمس نہٕ یہِ غسل کرِ کِہیٖنۍ، تیٖتِس ٹایمس چھِ أمِس کینٛہہ چیٖز أمِس پٮ۪ٹھ حرام گژھان۔ تِمن چیٖزن کُن تھاوو گۄڈٕ نظر۔ یِمو منٛز گۄڈٕنیُک چھِ قرآن کٮ۪ن حروٗفن ٹچ کرُن۔ قرآن کٮ۪ن حروٗفن، ترجمس اگر ٹچ کرو، اشکال چھُنہٕ کِہیٖنۍ، حٲشیہِ قرآنس ٹچ کرو، اشکال چھُنہٕ کِہیٖنۍ، جلدِ قرآنس ٹچ کرو، اشکال چھُنہٕ کِہیٖنۍ، ولی قرآن کٮ۪ن حروٗفن مس کرُن چھُ حرام۔ دوٚیِم، مسجد الحرام یا مسجد النبویس منٛز گژھُن، یعنی دٲخل گژھُن، اصلاً تتھ منٛز ہٮ۪کو نہٕ أسۍ دٲخل گٔژھِتھ کِہیٖنۍ، سُہ چھُ حرام۔ ترٛیٚیِم، توقف کرُن أکِس مسجد منٛز، یعنی اگر عام مسجد چھِ آسان، سانہِ محلٕچ مسجد، گامٕچ مسجد، اتھ منٛز ہٮ۪کو أسۍ اَکہِ دروازٕ أژِتھ، بیٚکہِ دروازٕ نیٖرِتھ، مگر اتنس ٹھٔہرُن، یہِ تہِ چھُ أمِس جنابت وٲلِس پٮ۪ٹھ حرام۔ ژوٗرِم چیٖز، مسجد منٛز کانٛہہ چیٖز تھاوُن، مثلاً گرِ اوس کانٛہہ چیٖز، یہِ تُل، یہِ اوس ترٛاوُن مسجد منٛز، ییٖتِس کالس یہِ غسلِ جنابتس منٛز چھُ، یہِ ہیٚکہِ نہٕ یہِ مسجد منٛز ترٛٲوِتھ کِہیٖنۍ تہِ۔ پوٗنٛژِم چیٖز، قرآن پرنس اوس نہٕ اشکال کِہیٖنۍ، ہیٚکہِ ہے قرآن پٔرِتھ، ولی جنوب کِس حالتس منٛز، جنابت کِس حالتس منٛز ہیٚکہِ نہٕ یہِ قرآن چہِ تِم سوٗرٕ پٔرِتھ کِہیٖنۍ، تِم آیات پٔرِتھ کِہیٖنۍ تہِ نہٕ، یِمن منٛز وٲجِب سجدٕ چھُ۔ شیٚیِم چیٖز چھِ احتیاطِ واجب کِس بناہس پٮ۪ٹھ حرمِ ائمہ معصومین علیہ السلامن منٛز ٹھٔہرُن، اتنس تہِ چھِ جنوب کِس حالتس منٛز حرام۔ تہٕ یہِ اوس غسلِ جنابت، یُتُے چھُ غسلِ جنابت۔ امہِ علاوٕ چھُ وۄنۍ طریٖقہٕ کِتھ کٔنٮ۪تھ چھُ، طریٖقہٕ چھُ سارنٕے پتہٕے۔ گۄڈٕ چھِ نیت کرٕنۍ، غسلِ جنابت بہٕ کرٕ قربتاً الی اللہ، اتنس چھُنہٕ یہِ کینٛہہ غسلِ جنابت بہٕ کرٕ فلٲنۍ کار خٲطرٕ فستان، نہ، بلکہِ غسلِ جنابت بہٕ کرٕ قربتاً الی اللہ۔ امہِ پتہٕ چھُ گۄڈٕ کل تہٕ گردن چھلٕنۍ۔ اگر چھُ گۄڈٕ گژھِ آسُن اعضا امہِ پاک کٔرمٕتۍ، ہاں، سُہ سرٛان چھُ گۄڈے کرُن، بہٕ چھُس غسلٕچ کتھ ونان۔ نیت کرنہٕ پتہٕ کل تہٕ گردن چھلٕنۍ، تمہِ پتہٕ دٔچھُن پاس، تمہِ پتہٕ کھووُر پاس۔ یُتھُے دٔچھُن پاس چھلہِ، تتھ منٛز گژھِ کھوورِ پاسٕچ اکھ رژھا یِنۍ، یُتھُے کھووُر پاس چھلہِ، تتھ منٛز گژھِ دٔچھنہِ پاسٕچ تہِ اکھ رژھا یِنۍ، تاکہِ امہِ سۭتۍ گژھِ أمِس مطمئن گژھِ، یقیٖن گژھٮ۪س کہِ مےٚ ہسا چھوٚل سورُے اعضا۔ امہِ پتہٕ یُس دوٚیِم غسل اسہِ نِش چھُ، سُہ چھُ غسلِ مسِ میت، یعنی اکھ انسان اگر أکِس میتس، مردٕ انسانس ٹچ کرِ، کر؟ غسل دِنہٕ برونٛٹھ، غسل دِنہٕ برونٛٹھ، ٹھنڈٕ گژھنہٕ پتہٕ، یعنی ییٚلہِ انسان مران چھُ، امہِ پتہٕ چھِ أمۍ سٕنٛز باڈی کینٛژھس ٹایمس گرم آسان۔ اتھ ٹایمس اگر أمِس ٹچ کرو، امہِ ساتہٕ چھُنہٕ گژھان غسلِ مسِ میت واجب کِہیٖنۍ تہِ۔ ولی ییٚمہِ پتہٕ یہِ ٹھنڈٕ گژھان چھُ، امہِ ساتہٕ اگر أمِس ٹچ کرو، غسلِ مسِ میت چھُ واجب گژھان توٚت تامتھ، ییٖتِس کالس أمِس ترٛٮ۪شوَے غسل کمپلیٖٹ گژھن۔ یُتھُے أمِس غسلِ میت کمپلیٖٹ گژھِ، امہِ پتہٕ تہِ اگر أمِس ٹچ کرو، امہِ ساتہٕ تہِ چھُنہٕ گژھان غسل واجب کِہیٖنۍ۔ ترٛیٚیِم غسل، غسلِ میت۔ پرٛٮ۪تھ أکِس مُسلمانس چھُ غسلِ میت دِوان أسۍ، ہاں، یُس پرٛٮ۪تھ کٲنٛسہِ پٮ۪ٹھ واجب چھُ، ولی کینٛہہ شخص چھِ انجام دِوان تہٕ باقین پٮ۪ٹھ چھُ گژھان ساقط۔ غسلِ میت یُس أسۍ دِوان چھِ، چاہے آبِ کافوٗر سۭتۍ، آبِ سِدرٕ سۭتۍ یا آبِ خالصہٕ سۭتۍ، یُس پرٛٮ۪تھ أکِس شخصن، اگر کُنہِ گامس منٛز اکھ شخص گُزریو، پرٛٮ۪تھ مُکلفس پٮ۪ٹھ چھُ گژھان أمِس غسل دیُن واجب۔ ولی کینٛہہ شخص چھِ اتھ غسل دِوان تہٕ باقین پٮ۪ٹھ چھُ سُہ ساقط گژھان۔ تہٕ ژوٗرِم غسل یُس مخصوٗص یاد تھاوُن ضروٗری چھُ، غسلِ نذر و قسم و عہد۔ اتھ خٲطرٕ چھُ یہِ چیٖز گۄڈٕ یاد تھاوُن، یہِ غسل چھُ گۄڈٕنیتھ مستحب آسان۔ یُتھُے اکھ انسان نذر کران چھُ، یُتھُے اکھ انسان قسم کران چھُ، یُتھُے اکھ انسان عہد کران چھُ، بہٕ کرٕ فلٲنۍ غسل، أمِس پٮ۪ٹھ چھُ یہِ غسل واجب گژھان۔ مثال کے طور پر، اسہِ نِش چھُ غسلِ جمعہ۔ غسلِ جمعہ چھُ ییٖتِس کالس مستحب آسان۔ ولی اگر شیراز صٲبن قسم کوٚرُن، عہد کوٚرُن، نذر کوٚرُن، بہٕ کرٕ پگاہ جمعہ غسلِ جمعہ، أمِس پٮ۪ٹھ چھُ یہِ غسلِ جمعہ واجب گژھان۔ ییٖتِس کالس اوس نتہٕ مستحب، ولی وۄنۍ یُتھُے أمۍ قسم کوٚر، عہد کوٚرُن، نذر کوٚرُن، أمِس پٮ۪ٹھ چھُ یہِ غسل واجب گژھان۔ تہٕ یہِ اوس یِم ژور غسل، یِم ہم مردس پٮ۪ٹھ واجب چھِ، ہم أکِس زنانہِ پٮ۪ٹھ واجب چھِ۔ تہٕ یِمو منٛز ساروی کھۄتہٕ زیادٕ شک و شبہات یَتھ منٛز گژھان چھُ، سُہ اوس غسلِ جنابت، یَتھ اَسہِ پنٕنۍ کِنٮ۪تھ کوٗشِش کٔر، لۄکٕٹ مۄکٕٹ توضیح دِژ، تہٕ ییٖژاہ توضیح دِژ کہِ أکِس انسانس، عام انسانس ترِ فکرِ تہٕ شک و شبہات روزن۔